بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، آز چھُس بہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ اکہِ لٹہِ کٲشِر دٔلیٖل نوٗر پٔری ہُنٛد دوٚیِم قسطہٕ ہٮ۪تھ حٲضِر۔ رات کِس قسطس منٛز واژاے أسۍ، ییٚلہِ زن سُہ شہزادٕ تمہِ پٔرِستان منٛز نٮ۪بر درٛاو، تمہِ دروازٕ منٛز نٮ۪بر درٛاو تہٕ نٮ۪برٕ کنۍ سمکھے تٔمِس سۄ پٔری، نوٗر پٔری۔ دوٚپنس، "یۄس ژےٚ یہِ کِتاب دِژٕے اَسہِ ییٚتہِ حٲصِل گٔیی، تہٕ یہِ أسۍ ٲسۍ یژھنٕے کہِ یہِ کِتاب گٔژھ ییٚمہِ پٔرِستان منٛز، اگر یہِ کِتاب نیرِ ہے، یہِ گٔژھ اِنسان سٕنٛدِس اَتھَس منٛز لَگٕنۍ، تٔمِس اِنسان سٕنٛدِس اَتھَس منٛز یُس اَکھ نیک اِنسان آسہِ ہے۔ سُہ ہسا چھُکھ ژٕے، تہٕ یہِ چھے ژےٚ انعام ییٚتِچ کِتاب، تہٕ نیر ژٕ خۄدایَس حوالہٕ، تہٕ مگر بہٕ کَرَے چون اِنتظار۔" کۄس چھَس وَنان؟ یہِ چھِ نوٗر پٔری وَنان أمِس شہزادَس۔ ٲخٕر کار أمۍ دیُت أمِس رۄخصت، کیٛازِ أمۍ چھُ أمِس اقرار کوٚرمُت کہِ بہٕ کَرٕ ژےٚ سۭتۍ محبت۔ تیٚلی کوٚر أمِس أمِس مدد کہِ تیٚلی اوٚن أمۍ یہِ طوطہٕ اورٕ واپس پٔرِستان منٛز چھُڑٲیِتھ، یُس زَن اَتہِ تٔمۍ جادوٗگرنہِ قٲد اوس تھوٚمُت کٔرِتھ۔ دَپان، بہرحال، أمۍ روٚٹ أمِس رۄخصت تہٕ ووٚتھ تہٕ درٛاو یہِ گَرٕ۔ دَپان، ییٚلہِ یہِ گَرٕ ووت، پنٛنِس مُلکَس منٛز ووت تہٕ أمۍ سٕنٛدِس مٲلِس بادشاہَس لٔج پَے، شہزادٕ آو واپس۔ أمۍ اوٚن پَنُن طوطہٕ، یُس أمِس پَنُن دوس، یارِ جٲنی طوطہٕ اوسُس، بَچپَنُک دوس، سُہ اوٚنُن چھُڑٲیِتھ تہٕ سُہ تہِ گوٚو سٮ۪ٹھاہ خۄش۔ چھِ یِم دۄہ دۄہ أتی کَڑان تہٕ ٲخٕر کار اَکہِ دۄہ پیٚیہِ أمِس یاد نوٗر پٔری۔ دوٚپُن، "ہے، مےٚ چھُ تٔمِس سۭتۍ وعدٕ کوٚرمُت، بہٕ یِمہٕ واپس، مگر بہٕ نَے گوسُے، اوٚتام چھُ واریاہ ٹایم گوٚمُت۔ 2 ؤری چھا گٔمٕتۍ، 4 ؤری چھا گٔمٕتۍ، 10 ؤری چھا گٔمٕتۍ؟" دَپان، أمِس ییٚلہِ یاد پیوٚو، أمۍ ووٚن أمِس پنٛنِس طوطس، پنٛنِس دوستس، دوٚپنَس، "مےٚ چھُ تٔمِس پٔری سۭتۍ وعدٕ کوٚرمُت، تٔمِس پٔری سۭتۍ، ییٚمۍ زَن مدد کوٚر مےٚ ژٕ چھُڑاونَس منٛز، کیٛازِ ژٕ اوسُکھ قٲد تھوٚمُت کٔرِتھ پٔرِستانَس منٛز تٔمۍ، یۄس زَن پٔرِستانَس منٛز سۄ جادوٗگٔرِنۍ ٲس، تٔمۍ اوسُکھ ژٕ قٲد تھوٚمُت کٔرِتھ، اگر ژٕ مےٚ تَتہِ بچٲیِتھ اوٚنُکھ تہٕ مگر تَتھ منٛز کوٚر مےٚ مدد نوٗر پٔری۔ سۄ چھِ مےٚ سۭتۍ محبت کران، مےٚ چھُ تٔمِس محبتُک اقرار کوٚرمُت، تِکیٛازِ مےٚ چھُ تور واپس واتُن۔" دَپان طوطن دوٚپُس، "ٹھیٖک چھُ، أسۍ گژھو۔" دَپان ووٚن أمۍ پنٛنِس مٲلِس، دوٚپنَس، "بہٕ گژھٕ سٲل کرنہِ"، مگر أمِس ووٚنُن نہٕ کینٛہہ، مےٚ چھُ گژھُن پٔرِستان۔ أمِس ووٚنُن نہٕ کینٛہہ۔ البتہٕ ماجہِ تھووُن ؤنِتھ، دوٚپنَس، "مےٚ چھُ پٔرِستانَس منٛز وعدٕ کوٚرمُت تَتہِ چہِ شہزادی سۭتۍ، مےٚ چھُ تٔمِس سَمکھٕنۍ گژھُن ضروٗری، مےٚ چھُ تٔمِس نِش واتُن ضروٗری۔" ماجہِ تھووُن یہِ ؤنِتھ، دوٚپنَس، "بابہٕ صٲبَس ؤنۍزِ نہٕ یہِ کینٛہہ، نَتہٕ دی نہٕ أمِس سُہ اِجازت پٔرِستان گژھنَس کِہیٖنۍ۔" بہرحال، أمۍ روٚٹ اَتہِ اِجازت تہٕ ووٚتھ تہٕ درٛاو یہِ۔ دَپان چھِ یِم پَکان۔ دَپان ٲخٕر کار لوٚگ یِمَن، کٔژ رٮ۪تھ لٔگِکھ اَتہِ پٮ۪ٹھ، 2 رٮ۪تھ لٔگکھا، 3 رٮ۪تھ لٔگکھا، وۄنۍ چھِ یِمَن وَتھ پَیی، وۄنۍ چھُنہٕ یِمَن دٔچھُن کھووُر گژھنُے، یِمَن چھِ سورُے پَے۔ تہٕ ٲخٕر کار ووت یہِ بیٚیہِ اَتھ پٔرِستان کِس دروازَس نِش، مگر دروازٕ چھُ پٔرِستانُک بنٛد۔ کیٛاہ چھُ؟ دروازٕ چھُ پٔرِستانُک بنٛد۔ یُس تٔمۍ پیٖر بُزرگن أمِس سُہ کنہِ پھوٚل اوس دیُتمُت تَمہِ دۄہ، دوٚپنَس، "ییٚلہِ ژٕ ییٚتٮ۪ن تہِ ژٕ یہِ استعمال کَرِہَن، اگر کانٛہہ دروازٕ آسہِ یَلہٕ ترٛاوُن یا کُنہِ تہِ جایہِ آسی ژےٚ تِتھِس کُنہِ مُشکِلاتَس منٛز پھَسٮ۪کھ ژٕ، تَتٮ۪ن چھُ یہِ کنہِ پھوٚل پَتھر تھاوُن، أچھ چھِ کَرنہِ بنٛد تہٕ نیت چھِ کَرٕنۍ، مےٚ ہسا چھِ یَتھ کامہِ منٛز گوٚژھُس بہٕ، یَتھ مقصدَس منٛز گوٚژھُس بہٕ کامیاب گژھُن، تہٕ ژٕ ہسا آسَکھ تَتھ مقصدَس منٛز کامیاب گژھان۔" یہِ چھُ أمِس یہِ کنہِ پھوٚل سۭتۍ۔ دَپان ییٚلہِ یہِ اوٚتَن ووت، أمۍ کوٚڑ یہِ کنہِ پھوٚل نٮ۪بر تہٕ أمۍ تھوٚو یہِ بیٚیہِ پَتھر۔ نیت کٔرٕن یِہوٚے تہٕ دروازٕ گوٚو پرٛٲنۍ پٲٹھۍ، یِتھ کٔنۍ دروازٕ یَلہٕ اوس گژھان، تِتھَے کٔنۍ گوٚو دروازٕ یَلہٕ۔ طوطہٕ چھُ أمِس سۭتۍ تہٕ یِم ژایہِ اَندَر اَتھ دروازَس۔ دَپان یُتھُے یِمو پٔرِستانَس منٛز قدم ترٛوو، یِم چھِ پَکان برونٛٹھ برونٛٹھ، اَتہِ چھُ باغ اَکھ، سٮ۪ٹھاہ خوٗبصوٗرت باغ، یہِ چھُ اَمی باغہٕ مٔنٛزۍ پَکان۔ اَتٮ۪ن اوس ناگہٕ چشمہٕ اَکھ، یہِ بیوٗٹھ پَتھر، دوٚپُن، "وۄنۍ چٮ۪مو ترٛیشا ویشا ییٚتٮ۪ن، بیٚیہِ کَڑو تھَکھ رَژھا"، تِکیٛازِ تھٔکۍمٕتۍ ٲسۍ۔ دَپان ییٚلہِ یِم اَتھ ناگَس نِش پَتھر بیٖٹھۍ، دَپان اَتہِ وٕچھِن سٮ۪ٹھاہ خوٗبصوٗرت پٔری اَکھ۔ أمۍ سٕے وٕچھِن سۄنہری مَس، سۄنہٕ سُنٛد مَس أمِس پٔری۔ أمِس ییٚلہِ أمِس کُن نظر پیٚیہِ، یہِ گوٚو حٲران، دوٚپُن، "یِژھ پٔری نہٕ مےٚ اَمہِ برونٛہہ ییٚتہِ وٕچھمٕژٕے چھِ۔ بہٕ اوسُس یَتھ پٔرِستانَس منٛز، مگر پٔری ییٚلہِ أمِس کُن نظر پیٚیہِ، تہٕ پٔری گٔے أمِس مُشتاق، یعنی کہِ عاشق گٔے أمِس یہِ پٔری۔" دَپان، یہِ ووت أمِس برونٛٹھ کُن، یہِ أمۍ پٔری ووٚنُس، دوٚپنَس، "اے آدٕمۍ ذات، ژٕ وَن، ژٕ کیٛاہ کَرنہِ چھُکھ یور آمُت؟ یَتھ پٔرِستانَس منٛز کیٛاہ کَرنہِ چھُکھ ژٕ آمُت؟" یہِ ؤژھٕس واپَس، دوٚپنَس، "بہٕ چھُس یور آمُت نوٗر پٔری سَمکھٕنۍ خٲطرٕ۔ مےٚ چھِ نوٗر پٔری ضوٚرَتھ، مےٚ چھُ نوٗر پٔری سۭتۍ مُلاقات کَرُن۔" دَپان، ییٚلہِ أمۍ نوٗر پٔری ہُنٛد ناو ہیوٚت، ہُہ ؤژھٕس واپَس، دوٚپنَس، "ژٕ کَتہِ زانہِ ہَن سۄ؟" دوٚپنَس، "بہٕ چھُس تٔمِس سۭتۍ محبت کَران۔" کُس چھُ وَنان؟ یہِ شہزادٕ چھُ وَنان أمِس پٔری۔ دَپان، پٔری کھوٚت شرارت۔ دَپان، أمِس گوٚو بُتھِس رنٛگٕے چینج۔ یہِ ؤژھٕس واپَس، دوٚپنَس، "کیٛاہ دٔلیٖل؟ ژےٚ کیٛازِ کھوٚتُے شرارت؟ چٲنِس بُتھِس کیٛازِ گوٚو رنٛگ چینج؟" أمۍ دوٚپُس، دوٚپنَس، "مےٚ گوٚو اَمہِ غرضہٕ خٲطرٕ رنٛگ چینج پنٛنِس بُتھِس، تِکیٛازِ مےٚ گٔے اَکھ ژٕ، یہِ، بہٕ گٔیے ژےٚ مُشتاق۔ مےٚ کھژوکھ ژٕ پسنٛد، مگر ژےٚ ووٚنُتھ نوٗر پٔری ہُنٛد ناو، تَوَے گوٚو موٗڈ خراب۔ مگر نوٗر پٔری ہیٚکہِ ہَن نہٕ ژٕ حٲصِل کٔرِتھ کِہیٖنۍ۔" أمۍ دوٚپُس، "کیٛازِ؟ مےٚ چھُ تٔمِس سۭتۍ اَمہِ برونٛٹھ تہِ مُلاقات کوٚرمُت۔" دوٚپنَس، "نوٗر پٔری وٲتۍ ییٖتیٛاہ ؤری قٲد خانَس منٛز بنٛد۔ سۄ ہسا چھِ قٲد خانَس منٛز تھٲومٕژ بنٛد۔" کٔمۍ سا چھِ تھٲومٕژ؟ پٔرِستانٕکۍ أکۍ بادشاہَن۔ یعنی کہِ پننی مٲلۍ چھِ سۄ تھٲومٕژ قٲد خانَس منٛز بنٛد۔ یہِ گوٚو صحیح پریشان، دَپان چھُ، "وۄنۍ کیٛاہ کَرٕ بہٕ؟" دوٚپنَس، "دٔلیٖل کیٛاہ؟" دوٚپنَس، "تہِ چھَنہٕ مےٚ پانَس پَے کینٛہہ، البتہٕ سۄ چھے قٲد خانَس منٛز بنٛد، سۄ چھِ تِتھِس جگہَس پٮ۪ٹھ بنٛد، چون طاقت چھُنہٕ سُہ واپَس اَنٕنۍ کِہیٖنۍ۔" أمۍ دوٚپُس، "نہ، سُہ چھُنہٕ سوالٕے، بہٕ نیرٕ نہٕ توٚتام پٔرِستان منٛز واپَس کینٛہہ، یوٚتام نہٕ بہٕ سۄ قٲد خانہٕ منٛز آزاد کَرَن، کیٛازِ بہٕ چھُس تٔمِس سۭتۍ محبت کَران۔ مےٚ چھُ تٔمِس سۭتۍ وعدٕ کوٚرمُت، بہٕ یِمہٕ واپَس۔" أمۍ ؤنۍ أمِس دٔلیٖل۔ کٔمِس؟ یۄس یہِ ملکہ ٲس، أمِس ٲسۍ وَنان ملکہ پٔری۔ أمۍ ووٚن أمِس، دوٚپنَس، "بے شک، ژےٚ گوٚوُے مےٚ سۭتۍ محبت، مگر میون محبت یُس چھُ، سۄ چھِ نوٗر پٔری۔" دوٚپنَس، "بہٕ آس اَکہِ دۄہ یور، میون طوطہٕ اوس ییٚتہِ قٲد خانَس منٛز بنٛد گوٚمُت، پٔرِستان کِس أکِس قٲد خانَس منٛز۔ یہِ اوس اَکھ جادوٗگٔرِنۍ چھِ ییٚتہِ، بَڑٕ خطرناک جادوٗگٔرِنۍ ٲس، یہِ اوس تٔمی تھوٚمُت قٲد خانَس منٛز بنٛد۔ پَتہٕ ییٚمہِ ساتہٕ مےٚ نوٗر پٔری سَمکھے، تٔمی کوٚر مےٚ مدد۔ تٔمۍ کوٚر مےٚ مدد تہٕ اَدٕ ہیوٚک مےٚ یہِ طوطہٕ تٔمِس، یۄس سۄ جادوٗگٔرِنۍ ٲس، تٔمِس جادوٗگٔرِنہِ نِش چھُڑٲیِتھ۔" ؤننَس اَولہٕ پٮ۪ٹھ ٲخرَس تام سٲرٕے دٔلیٖل۔ یہِ ووٚتھُس واپس، دوٚپنَس، "اچھا، پَتہٕ ییٚلہِ ژٕ ییٚتہِ درٛاکھ؟" دوٚپنَس، "پَتہٕ ییٚلہِ بہٕ درٛاس ییٚتہِ، تٔمِس ہیوٚت مےٚ رۄخصت، مگر تٔمِس سۭتۍ چھُ مےٚ وعدٕ کوٚرمُت، بہٕ یِمہٕ واپس بیٚیہِ۔" یہِ گٔے، أمِس تہِ گوٚو وۄنۍ، أمۍ ووٚن أمِس تَتھ اندازَس منٛز کہِ پٔری ہُنٛد دِل تہِ گوٚو موم۔ دوٚپُن، "واقعی چھُ یہِ آدٔمۍ ذات پنٛنِس وعدَس پٮ۪ٹھ اَٹل، یہِ ووت یور۔ یہِ چھُ پٔزۍ پٲٹھۍ دیوان تٔمِس گوٚمُت۔" کُس چھُ وَنان؟ یہِ چھُ ہُہ سونٛچان أنٛدری۔ یہِ ؤژھٕس واپس، دوٚپنَس، "پرواے چھُنہٕ کینٛہہ، روز ژٕ ییٚتہِ، بہٕ تھاوَتھ ژٕ پانَس نِش روپوش، کیٛازِ اگر ییٚتہِ کِس بادشاہَس لٔج پَے، یور چھُ آدٔمۍ ذات کانٛہہ آمُت، تہٕ ژٕ یِکھ خطرَس منٛز۔ مگر یہِ کیٛازِ یی نہٕ خطرَس منٛز کینٛہہ؟ کیٛازِ أمِس منٛز چھِ تیٖژ طاقت، أمِس منٛز چھُ تیوٗت طاقت تَمہِ کِتابہِ ہُنٛد کہِ أمِس پورِ نہٕ پٔرِستانُک کٕہٕنۍ تہِ جادوٗ۔ اگر پٔرِستان چہِ پٔری یا کانٛہہ تہِ ہیٚکہِ ہا پٔرِستانَس منٛز أمِس جادوٗ کٔرِتھ، أمِس آدم ذاژ، کیٛازِ یہِ اوس سُہ آدم ذات، سُہ شہزادٕ، أمِس اوس تَمہِ کِتابہِ ہُنٛد طاقت میلیومُت۔" بہرحال، أمۍ دوٚپ أمِس ٹھیٖک، دَپان أمۍ تُل تہٕ نیوٗن پنٛنِس محلہٕ خانَس منٛز، یُس أمِس پَنُن محلہٕ خانہٕ اوس۔ کٔمِس؟ یۄس یہِ ملکہ پٔری ٲس۔ دَپان ییٚلہِ تور نیوٗن، تھووُن تَتہِ، دۄہ جورا چھُ تٔتی، دَپان یہِ چھُ وۄنۍ کوٗشِش کَران کہِ بہٕ گوٚژھُس واتُن تَتھ قٲد خانَس منٛز، ییٚتہِ زَن نوٗر پٔری قٲد چھِ کٔرِتھ۔ مگر یہِ کَتہِ واتہِ؟ سُہ چھُنہٕ دَپان پَیی سُہ قٲد خانہٕ چھُ کَتٮ۪ن۔ دَپان أتھۍ سۭتۍ چھُ یہِ بِہِتھ، یہِ چھُ سٮ۪ٹھاہ پریشان تہٕ أمِس ووٚتھ یہِ طوطہٕ۔ دوٚپنَس، "میٛانہِ دوستہٕ، ژٕ کیٛازِ گوٚکھ زیادٕ غمگیٖن؟ ژٕ کیٛازِ گوٚکھ پریشان؟" یہِ ووٚتھُس واپس، دوٚپنَس، "بہٕ کَپٲرۍ ژھانٛڈَن پَنٕنۍ نوٗر پٔری؟ بہٕ ہٮ۪کَن نہٕ سۄ ژھٲنٛڈتھٕے۔ ییٚتہِ چھُنہٕ کٕہٕنۍ ہٮ۪وان ذِمہٕ۔ یۄس یہِ ملکہ پٔری چھِ ییٚتہِ، یہِ تہِ چھِ ییٚمی پٔرِستانٕچ روزَن واجِنۍ، أمِس تہِ چھَنہٕ پَیی کَتٮ۪ن چھِ، وۄنۍ کِتھ کٔنۍ ژھانٛڈَن بہٕ؟" أمۍ دوٚپُس، "پَرواے چھُنہٕ کینٛہہ، ژٕ ترٛاو مےٚ یَلہٕ، بہٕ ہسا کَرٕ معلوٗم سۄ کَتھ قٲد خانَس منٛز چھِ۔" دَپان، أمۍ دیُت طوطس رۄخصت تہٕ طوطہٕ درٛاو۔ مگر طوطہٕ کیٛاہ درٛاو؟ یہِ درٛاو راتھ کیُتھ، یہِ درٛاو نہٕ دۄہلہِ، یہِ درٛاو اَنہِ گٔٹِس منٛز۔ کیٛازِ درٛاو اَنہِ گٔٹِس منٛز؟ أمِس ووٚن أمۍ ملکہ پٔری، یِمو کوٚر پانہٕ ؤنۍ گۄڈٕ مشور، أمۍ دوٚپُس، دوٚپنَس، "اگر پٔزۍ پٲٹھۍ تٔمۍ سُنٛد پتہ اَنہِ کانٛہہ، سُہ ہیٚکہِ یِہوٚے جانور چون أنِتھ، یِہوٚے طوطہٕ چون أنِتھ، مگر أمِس چھُنہٕ دۄہلہِ وُڑو کَرُن کینٛہہ پٔرِستانَس منٛز، أمِس رَٹن۔ کیٛازِ پٔرِستانَس منٛز پرٛزناون أمِس، یہِ چھُیی نہٕ ییٚتیُک طوطہٕ، یہِ چھُ دُنیاہُک طوطہٕ، أمِس تہِ کَرن قٲد، اس لیے چھُ أمِس روتلہِ نیرُن، أمِس وٕچھِ نہٕ کٕہٕنۍ۔" دَپان طوطہٕ ووٚتھ تہٕ درٛاو۔ دَپان طوطہٕ درٛاو، یہِ چھُ وۄنۍ ژھانٛڈان کہِ نوٗر پٔری کَتھ قٲد خانَس منٛز چھِ بنٛد۔ یہِ چھُ پَکان، کیٛازِ یہِ چھُ اِنسان سٕنٛز بوٗلۍ سَمجھان، یہِ چھُ ہر کانٛہہ بوٗلۍ سَمجھان یہِ طوطہٕ، یہِ اوس کَتھٕ کَران طوطہٕ۔ دَپان یہِ چھُ پَکان، دَپان لَگان چھُ اَکھ رٮ۪تھ طوطس یہِ معلوٗم کَرنَس کہِ نوٗر پٔری کَتھ قٲد خانَس منٛز چھُ بنٛد۔ تَتھ رٮ۪تَس چھُ شہزادٕ کَتہِ بِہِتھ؟ سُہ چھُ أمِس، یۄس یہِ پٔری ٲس، ملکہ پٔری، أہنٛدی گَرِ بِہِتھ۔ دَپان ٲخٕر کار اَکہِ ریٚتۍ بعد آو طوطہٕ واپس۔ دَپان ییٚلہِ یہِ واپس آو تہٕ ہُہ گوٚو سٮ۪ٹھاہ خۄش۔ دَپان سُہ اوس توٚتام پریشان، خبر طوطہٕ ما پھسیو کُنہِ جنجالَس منٛز، کٲنٛسہِ ما روٚٹ۔ دَپان بہرحال أمۍ دوٚپُس، کیٛاہ؟ دوٚپنَس، پُشراو خۄدایَس، مےٚ أنۍ تٔمۍ سٕنٛز خبر، سۄ کَتھ قٲد خانَس منٛز چھِ بنٛد۔ سۄ چھِ بادشاہَن تھٲومٕژ ییٚتہِ پٮ۪ٹھ، مطلب، یَتھ پٔرِستانَس منٛز چھُ جگہ اَکھ تَلہٕ پَتال۔ دوٚپنَس، یَتھ پٔرِستانَس منٛز چھُ جگہ اَکھ تَلہٕ پَتال، تَلہٕ پَتال کِس قٲد خانَس منٛز چھُ سُہ بنٛد۔ یُس زَن تَلہٕ پَتال چھُ، تَمہِ کِسٕے قٲد خانَس منٛز چھُ بنٛد۔ تور واتُن چھُ مُشکِل، سٮ۪ٹھاہ مُشکِل چھُ تور واتُن۔ مگر وۄنۍ چھِ ژےٚ منٛز تیٖتۍ طاقت تَمہِ کِتابہِ ہِنٛدۍ، ژٕ ہیٚکَکھ تور ؤسِتھ، مگر بہٕ ہٮ۪کَے نہٕ تور ؤسِتھ کِہیٖنۍ۔ دَپان أمۍ دوٚپُس، دوٚپنَس، ژےٚ کوٚرتھا معلوٗم کہِ یہِ کیٛازِ چھِ بنٛد آمٕژ کرنہٕ، یہِ کیٛازِ چھِ قٲد آمٕژ کرنہٕ؟ دوٚپنَس، آ۔ دوٚپنَس، یہِ چھِ اَمہِ غرضہٕ خٲطرٕ قٲد کٔرمٕژ پنٕنۍ مٲلۍ بادشاہن، یۄس سۄ کِتاب ییٚتہِ ٲس، سُہ اوس نہٕ پٔرِستان منٛز یِمن اجازت نٮ۪بر ترٛاونس کِہیٖنۍ۔ یۄس سۄ کِتاب ییٚتہِ حٲصِل گٔیی، سۄے چھِ یِمن پتہ لٔجمٕژ۔ أمۍ ہسا چھِ کُس تام آدم ذات چھُ یور آمُت، أمۍ چھِ تتھ کِتابہِ منٛز تٔمِس مدد کوٚرمُت، سۄ کِتاب حٲصِل کرنس منٛز نوٗر پٔری مدد کوٚرمُت، توے ہسا چھِ آمٕژ سۄ قٲد خانس منٛز بنٛد کرنہٕ۔ تہٕ مےٚ ہسا گوٚو معلوٗم کہِ ژٕے یوت ہیٚکہن سۄ چھُڑٲیِتھ۔ دَپان یہِ ووٚتھ تہٕ درٛاو۔ أمِس کٔمۍ ہٲو وۄنۍ وَتھ؟ أمِس ہٲو وۄنۍ وَتھ کٔمۍ؟ تَلہٕ پَتال کُن، یۄس یہِ ییٚمِس پٔری نِش اَتہِ ملکہ پٔری نِش بِہِتھ اوس۔ أمۍ ووٚن أمِس، ژٕ وات پھلٲنی جگہَس پٮ۪ٹھ، تَتہِ یی گۄپھ اَکھ، تٔتھۍ گۄپھِ منٛز چھُ اَژُن، تَمی گۄپھِ کِنۍ واتَکھ ژٕ تَلہٕ پَتال۔ مگر أمۍ لوگ أمِس اَشُد۔ کیٛاہ لوگنَس؟ اَشُد۔ دوٚپنَس، یہِ اَشُد لاگ ژٕ ییٚتہِ، اَدٕ یی ژےٚ یہِ اَشُد لٲگِتھ، یی ژےٚ تَلہٕ پَتالَس منٛز گاش أچھَن، نَتہٕ ہیٚکَکھ نہٕ ژٕ تَلہٕ پَتالُک گاش وٕچھِتھ کینٛہہ، ژےٚ باسی تَتہِ اَنہِ گوٚٹُے اَنہِ گوٚٹ۔ دَپان گٔے یہِ أمِس اَتھ جگہَس تام سۭتۍ، یُتھُے اَتھ یہِ گۄپھِ منٛز ژاو، اَشُد تھوٚونَس گۄڈَے لٲگِتھ تہٕ یہِ ژاو گۄپھِ منٛز۔ دَپان یہِ چھُ پَکان اَنہِ گٔٹِس منٛز، واریاہ دوٗر ییٚلہِ یہِ ووت تہٕ أمِس آو گاش، أمِس آو اَتہِ تَلہٕ پَتال اَتھِ تہٕ یہِ ووت تَلہٕ پَتالَس منٛز۔ دَپان ییٚلہِ یہِ تَلہٕ پَتال ووت، یہِ چھُ وۄنۍ معلوٗم کَران کہِ یہِ جیل خانہٕ کَتٮ۪ن چھُ، یہِ قٲد خانہٕ کَتٮ۪ن چھُ، یَتھ قٲد خانَس منٛز یہِ نوٗر پٔری قٲد چھِ کٔرِتھ۔ دَپان رٮ۪تھ لٔگیا، زٕ رٮ۪تھ لٔگیا أمِس اَتہِ پٮ۪ٹھ معلوٗم کَرنَس۔ ٲخٕر کار وٕچھُکھ اَتہِ أکِس جایہِ اَکھ کال کوٹھری اَکھ، ییٚتہِ زَن اَنہِ گٔٹٕے اَنہِ گٔٹ ٲس، أتھۍ منٛز ٲس یہِ نوٗر پٔری بنٛد۔ دَپان ییٚلہِ یہِ اَتھ گیٹَس پٮ۪ٹھ ووت، دَپان اَتہِ آیہِ بوے۔ تَلہٕ پَتال کٮ۪ن یِم اَتہِ اَتھ پہرٕ در ٲسۍ، یِمَن آیہِ آدٕمۍ زٲژ ہٕنٛز بوے، یعنی کہِ مُشُک آو یِمَن آدٕمۍ زٲژ ہُنٛد۔ دَپان یِم گٔے سٮ۪ٹھاہ شور، یِمو تُل کرٛٮ۪کہٕ ناد۔ کیٛاہ؟ یِم آیہِ اورٕ نٮ۪بر نیٖرِتھ، یِمو کوٚر أمِس حملہٕ۔ دَپان یُتھُے أمِس حملہٕ کوٚرُکھ، أمۍ پٲے یِم سٲری۔ یِم اَتہِ پہرٕ در ٲسۍ، یِم پٲے أمۍ سٲری پتھر، نِیَن ختم کٔرِتھ۔ کیٛازِ؟ أمِس چھُ تَمہِ کِتابہِ ہُنٛد تیوٗت طاقت میلیومُت کہِ أمِس چھُنہٕ پوران کٕہٕنۍ۔ بہرحال، دَپان ژاو یہِ اَتھ کال کوٹھری منٛز اندر، اَتھ قٲد خانَس منٛز اندر۔ دَپان یُتھُے یہِ اندر ژاو، اَتہِ کیٛاہ اوس؟ اَتہِ اوس اَکھ بوٚڑ بارٕ دروازٕ اَکھ، یُس نہٕ یَلہٕ ہیٚکہِ ہا گٔژھِتھ کِہیٖنۍ۔ دَپان أمۍ دیُت اَتھ اَتھٕ سۭتۍ دَکَے یوت، دَپان یہِ دروازٕ گوٚو پانَے یَلہٕ۔ یہِ ییٚتھۍ اَتھٕ چھُ لاگان، سُہ دروازٕ چھُ گژھان پانَے یَلہٕ۔ یَپٲرۍ یہِ پَکان چھُ، یُس تہِ أمِس کانٛہہ اورٕ حملہٕ چھُ کَران، یہِ چھُ تٔمِس ختم نِوان کٔرِتھ۔ ٲخٕر کار ووت یہِ اَتھ جگہَس پٮ۪ٹھ، ییٚتٮ۪ن یہِ نوٗر پٔری قٲد ٲس کٔرِتھ۔ دَپان ییٚلہِ یہِ اور ووت تہٕ نوٗر پٔری چھُنہٕ ہٮ۪سا وٮ۪سا کِہیٖنۍ، یہِ چھِ بے ہوش۔ کیٛاہ چھِ؟ بے ہوش۔ دَپان یہِ گوٚو أمِس نزدیٖک، یہِ چھُ أمِس کَتھا کَتھا کَران نوٗر پٔری، مگر نوٗر پٔری اورٕ جواب چھَنہٕ دِوان کِہیٖنۍ۔ یہِ چھِ بے ہوش گٔمٕژ۔ دَپان أمۍ کٔر کٲم، یہِ چھُ وۄنۍ سونٛچان، دَپان خۄدایا، بٔے کَرٕ تہٕ بہٕ کیٛاہ کَرٕ؟ بہٕ کِتھ کٔنۍ کَرَن یہِ ہُشار؟ بٔے ہُشار کَرَن یہِ، کَرَن کِتھ کٔنۍ؟ یہِ گوٚو پریشان۔ دَپان أتھۍ سۭتۍ پیوٚو أمِس یاد یُس سُہ کنہِ پھوٚل أمِس تٔمۍ بُزرگن اوس دیُتمُت۔ دوٚپُن، "اتھ کنہِ پھٔلِس چھُ طاقت، یہِ چھُسن بہٕ پتھر تھاوان، نیت اوسُس بہٕ کران، دروازٕ گوٚژھ کانٛہہ یَلہٕ گژھُن، یا دروازٕ چھُ گژھان یَلہٕ، بہٕ اوسُس کُنہِ دٔریاوس اَپور تران، تتھ دٔریاوس اوسُس بہٕ ہٮ۪کان تٔرِتھ، اَمی سۭتۍ بہٕ کرٕ ہا ٹراے۔" دپان، أمۍ کٔر کٲم، أمۍ تھوٚو یہِ کنہِ پھوٚل پتھر، أچھ کرٮ۪ن بنٛد، أمۍ کٔر نیت، دوٚپنس، "بہٕ گوٚژھُس أمِس سۭتۍ مُلاقات کرُن، یہِ گٔژھ ہوشس منٛز یِنۍ۔" دپان، أمۍ مٕژرایہِ أچھ تہٕ أمۍ وٕچھ اتہِ نوٗر پٔری کھڑا۔ دپان، نوٗر پٔری ییٚلہِ أمِس کُن نظر پیٚیہِ تہٕ نوٗر پٔری گٔے سٮ۪ٹھاہ خۄش۔ دپان، یہِ ؤژھ أمِس نوٗر پٔری، دوٚپنس، "ژٕ کر آکھ؟" دوٚپنس، "ژٕ کر آکھ یور؟" دوٚپنس، "بہٕ آس وُنۍ۔" نوٗر پٔری چھُ شک، مےٚ چھِ یِہوٚے رٮ۪تھ اکھ زٕ گٔمٕتۍ قٲد خانس منٛز بنٛد۔ أمِس گٔمٕتۍ ؤری واد اتھ، أمۍ خبر کۭتیاہ ؤری اتھ قٲد خانس منٛز بنٛد۔ 10 ؤری ٲسۍ سا گٔمٕتۍ، 15 ؤری ٲسۍ سا گٔمٕتۍ، أمِس نہٕ پانس تہِ پَے کِہیٖنۍ، کیازِ یہِ ٲس بے ہوشی عالمس منٛز آسان۔ أمِس ٲس نہٕ نوٗر پٔری پانس تہِ پَیی۔ دپان، ٲخٕر کار ییٚلہِ یِمو پانہٕ ؤنۍ کتھا باتھا کٔر تہٕ أمۍ دوٚپُس، "بہٕ ہسا تُلتھ ژٕ، بہٕ نِمتھ ژٕ پانس سۭتۍ۔" تہٕ دپان، کٔڑٕن اتہِ۔ دپان، ییٚلہِ أمۍ اتہِ یہِ نٮ۪بر کٔڑ، یُتھُے یہِ نٮ۪بر ووت، اتہِ وُچھ أمۍ نارٕے نار دسان۔ کیٛاہ وُچھُن؟ یُتھ وُچھُن نار دزان، یہِ چھُ دپان، "وۄنۍ کِتھ کٲٹھۍ پکہٕ بہٕ امہِ پیٹھۍ؟" یہِ رُکیو أتنٕے، یہِ گوٚو پریشان۔ أمِس ووٚن نوٗر پٔری، دوٚپنس، "شہزادٕ، ژٕ مہٕ رُک کینٛہہ، ژٕ مہٕ رُک کینٛہہ، بہٕ چھَس نارٕ پٮ۪ٹھ اِظہار گٔژھمٕژ، مےٚ کَرِ نہٕ یہِ نار کِہیٖنۍ۔" کیٛازِ پٔری چھِ نٲری آسان۔ اِنسان چھُ گژھان، اکھ آدم چھُ، اِنسان چھُ آسان خاکہٕ پٮ۪ٹھ پٲدٕ گوٚمُت، پٔری، دیو، جِن، یِم چھِ آسان نارٕ پٮ۪ٹھ پٲدٕ گٔمٕتۍ۔ أمۍ دوٚپُس، دوٚپنَس، "مےٚ کَرِ نہٕ نار کِہیٖنۍ، وۄنۍ ہیٚکی ژےٚ نار پوٗرِتھ، مگر یُس تَمہِ کِتابہِ ہُنٛد طاقت چھُے ژےٚ، تَتھ پورِ نہٕ نار تہِ کِہیٖنۍ، نہ پورِ تَتھ واو۔ واوٕ مٔنٛزۍ ہیٚکَکھ ژٕ پٔکِتھ، سہلابَس منٛز ہیٚکَکھ ژٕ پٔکِتھ، دٔریاو ہیٚکَکھ ژٕ کرٛاس کٔرِتھ، بیٚیہِ لارِ نہٕ ژےٚ آبہٕ قطرٕ تہِ کھورَن۔ تہٕ ژٕ پَکھ سا نارٕ پیٚٹھۍ، ژٕ مہٕ سَمجھی کہِ مےٚ چھُ نار، ژٕ دَپ، یہِ چھِ مےٚ وَتھ اَپٲرۍ۔" دَپان، أمۍ ہیوٚت خۄداے سُنٛد ناو، یہِ چھُ پَکان، یہِ چھُ برونٛٹھ برونٛٹھ پَکان، نار چھُ ژَلان، نار چھُ کَران وَتھ پانَے۔ یُتھ چھُ خوفناک نار، یِم چھِ قدم اَکھ اَکھ برونٛٹھ برونٛٹھ کَڑان، بُتھِ چھُ نار بَناوان وَتھ پانَے، یہِ چھُ پَکان برونٛٹھ برونٛٹھ، پٔتۍ کِنۍ چھُ نار یِوان بیٚیہِ وَٹنہٕ۔ تہٕ ٲخٕر کار درٛاو یہِ اَمہِ منٛزٕ نٮ۪بر تہٕ ووت یہِ پٔرِستان، اَمہِ تَل پَتال پٮ۪ٹھ کھوٚت یہِ وۄنۍ پٔرِستان بیٚیہِ واپس۔ دَپان، ییٚلہِ یہِ پٔرِستان کھوٚت تہٕ یہِ ووت ڈایریکٹ کٔمۍ سُنٛد گرٕ؟ تٔمِس پٔری ہُنٛد گرٕ، ییٚمِس وَنان ٲسۍ ملکہ پٔری۔ دَپان، ملکہ پٔری ییٚلہِ نظر پیٚیہِ، سۄ گٔے سٮ۪ٹھاہ خۄش۔ کیٛاہ گٔے؟ سٮ۪ٹھاہ خۄش گٔے۔ تٔمۍ ووٚن أمِس ملکہ پٔری، دوٚپنَس، "تُہۍ چھِو پانہٕ ؤنۍ محبت کران، اگر ییٚتہِ کِس بادشاہَس پاے لَگہِ، سُہ کَری ژےٚ تہِ، سُہ کَرِ واریاہ کوٗشِش، ژےٚ کَری بنٛد، ژےٚ تہِ کَری بنٛد تہٕ أمِس تہِ کَرِ سُہ قٲد خانَس منٛز بنٛد۔ میون چھُ صلاح، بہٕ یِمو تۄہہِ دروازَس تام سۭتۍ پٔرِستان کِس، تۄہہِ دِمو بہٕ رۄخصت تہٕ تُہۍ ژٔلِو۔ ژٕ نِن یہِ کوٚت؟ دُنیاہَس کھالُن ژٕ یہِ، پانَس سۭتۍ نِن ژٕ یہِ پَنُن گَرٕ۔" دَپان، یہِ درٛاے أمِس سۭتۍ، یہِ تہِ گٔے سٮ۪ٹھاہ خۄش۔ دَپان، درٛاے یِمَن گیٹَس تام سۭتۍ، دَپان، دیُتنَکھ اَتٮ۪ن رۄخصت، یِم ؤتھۍ تہٕ ژٔلۍ طوطہٕ یہِ تہٕ أمۍ نی یہِ پٔری پانَس سۭتۍ۔ دَپان، پٔرِستانُک گیٹ گوٚو بیٚیہِ بنٛد تہٕ وٕڑے یِم۔ دَپان، ژَلان ژَلان وٲتۍ یِم پنٛنِس مُلکَس منٛز۔ دَپان، ییٚلہِ یہِ پنٛنِس مُلکَس منٛز ووت، اوٚتانۍ ٲسۍ گٔمٕتۍ واریاہ ؤری۔ یہِ چھَنہٕ رٮ۪تَن ہٕنٛز کٲم کینٛہہ، یہِ تہِ چھِ ؤرِیَن، 5 ؤری ٲسۍ ہا گٔمٕتۍ، 6 ؤری ٲسۍ ہا گٔمٕتۍ أمِس اَتھ پٔرِستانَس منٛز، لوٚگ ہا أمِس یہِ اَننَس۔ دَپان، ییٚلہِ یہِ اور وٲژ تہٕ أمۍ سُنٛد مول موج اوس پریشان، بادشاہ اوس پریشان نیٚچی سٕنٛدِ دادِ، مگر ماجہِ اوس نہٕ أمِس ووٚنمُت کینٛہہ سُہ کوٚت گوٚمُت چھُ۔ کیٛازِ تٔمِس ٲس پَے، میون نیٚچُو گوٚو، تٔمۍ ہیوٚت مےٚ رۄخصت، سُہ یی صحیح سلامت واپس۔ تہٕ ٲخٕر کار ییٚلہِ یِمو بوٗز اَتہِ یہِ کَتہِ اوس، تہٕ یِم گٔے سٮ۪ٹھاہ خۄش۔ یِمو ییٚلہِ یہِ پٔری وٕچھ، یِم گٔے سٮ۪ٹھاہ خۄش۔ دَپان، کوٚرُکھ أمِس نوٗر پٔری خانٛدر أمِس شہزادَس سۭتۍ۔ دَپان، ییٚلہِ شہزادَس سۭتۍ خانٛدر کوٚرہس، دَپان، أمۍ پٔری کیٛاہ کٔر کٲم؟ أمۍ دیُت پنٛنٮ۪ن پَکھَن ٹَکھ، أمۍ ژھٕنۍ پنٛنہِ پَکھٕ ژٔٹِتھ۔ أمۍ دوٚپ أمِس شہزادَس، دوٚپنَس، "مےٚ چھُنہٕ یِمَن پَکھَن ہُنٛد ضروٗرت کِہیٖنۍ، مےٚ ژَچہِ پَکھٕ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ وُڑو کٔرِتھ کِہیٖنۍ، کیٛازِ وۄنۍ بَساو بہٕ سٲرٕے زِندگی ژےٚ سۭتۍ۔" کٔمِس ووٚنُن؟ أمِس شہزادَس۔ دَپان، شہزادٕ تہِ گوٚو سٮ۪ٹھاہ خۄش، بادشاہ تہِ گوٚو سٮ۪ٹھاہ خۄش، اَمہِ مُلکٕچ ملکہ، یعنی کہِ أمِس شہزادٕ سٕنٛز موج، سۄ تہِ گٔے سٮ۪ٹھاہ خۄش تہٕ طوطہٕ تہِ گوٚو سٮ۪ٹھاہ خۄش۔ دَپان چھِ یِم دۄہا دۄہا أتھۍ مُلکَس منٛز کَڑان۔ میانیو دوستو، یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ تہٕ ٲخری قٕسطہٕ۔ اَسہِ چھِ اُمید تۄہہِ آسہِ یہِ دٔلیٖل پسنٛد آمٕژ۔ انشاء اللہ الرحمن گژھو جلدی تُہنٛدِس خدمتس منٛز بیٚیہِ تہِ اَکہِ لٹہِ یِژھٕے مزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ توٚتام کٔرۍزیو انتظار۔ ٲسِن اجازت، خدا حافظ۔